دعوت۔ راتھ آو مےٚ وننہٕ تقریباً شامس آس پاس، شام نمازِ آس پاس آو مےٚ وننہٕ، ژےٚ حض چھُے موضوع علمِ غیبِ مصطفیٰ۔ مےٚ کوٚر تتھ انکار، انکار کوٚرمس کینٛژن وجہن پٮ۪ٹھ۔ گۄڈٕنیُک وجہ، مےٚ دوٚپمکھ، اگر میانہِ زیٚوِ چھُو یژھان بوزُن قرآن و حدیث علمِ غیبِ مصطفیٰ ہس پٮ۪ٹھ صلی اللہ علیہ وسلم، تیٚلہِ گژھِ آسُن مےٚ اکھ دۄہ برابر، اکھ دۄہ۔ نمبر اکھ۔ نمبر زٕ ہسا چھُ مےٚ گژھان مُشکِل، یِم علمِ غیبِ مصطفیٰ صلی اللہ علیہ وسلمس پٮ۪ٹھ اعتراضات چھِ آمٕتۍ کِتابن منٛز، تقریرن منٛز، جاہلن ہٕنٛدۍ یا خیانت کرن والٮ۪ن ہٕنٛدۍ، بہٕ نسا چھُس نہٕ برداشت کران تِم اعتراض بار بار وۄنۍ پننہِ زیٚوِ تہٕ نبی صٲبنِس ذاتِ پاکس کُن منسوٗب کٔرِتھ تِمن اعتراضن جوابات دیُن۔ مےٚ چھُنہٕ برداشت گژھان کینٛہہ۔ کیازِ چھُنہٕ گژھان برداشت؟ تہِ زانہِ میون خۄدا تہٕ بیٚیہِ زانہٕ بہٕ پانے کم کینٛژھا، مےٚ کیازِ چھُنہٕ برداشت گژھان۔ تہٕ تمہِ پتہٕ تہِ ووٚنمکھ، اگر وۄنۍ تُہۍ اکھ دۄہ مےٚ برابر تھٲیِو علمِ غیب کِس کنسپٹس پٮ۪ٹھ، ادٕ گژھِ یہِ کلیئر۔ البتہ بہٕ ونہٕ تۄہہِ ییٖژ ہُن سٲرسٕے یتھ جماعتس، کم سے کم آسِوٕ تۄہہِ کٲنٛسہِ نتہٕ کٲنٛسہِ ہٕنٛدِ زبٲنۍ علمِ غیبس پٮ۪ٹھ موضوع بوٗزمُت۔ مےٚ سۭتۍ روٗزِو سیریسلی، کیازِ ٹایم چھُ مےٚ واریاہ کم، موضوع چھُ واریاہ وسیع۔ واریاہو زبانیو آسیو تۄہہِ علمِ غیبِ مصطفیٰ پوٚرمُت تہِ آسِوٕ۔ پوٚز چھا؟ پوٚرمُت تہِ آسِوٕ، بوٗزمُت تہِ آسِوٕ۔ ایک چیز میں آپ سے پوچھنا چاہتا ہوں، بتاؤ غیب کس کو کہتے ہیں؟ ہاں؟ It is absolutely wrong، یہ غلط ہے، یہ غیب کی ڈیفینیشن نہیں ہے، غلط ہے۔ تفسیرِ جلالین، سنو، یہ غلط ہے۔ تفسیرِ جلالین یُس دارالعلوم دیوبند، مبارک پور اشرفیہ یونیورسٹی، الجامعۃ الازہر مصر یونیورسٹی، کوئی بھی دارالعلوم ہو، توٚتام چھُنہٕ مولوی فٲضلس سرٹیفکیٹ یِوان دِنہٕ کینٛہہ، یوٚتام نہٕ تفسیرِ جلالینُک پیپر پاس آسٮ۪س۔ تفسیرِ جلالین چھُ مستند تفسیر، تَمہِ کُے چھُ گۄڈٕنیتھٕے سورہ بقرہس منٛز، سٲری پٔرِو بسم اللہ الرحمن، الذین یؤمنون بالغیب۔ تِم لُکھ چھِ مومنین، ایمان تھاون وٲلۍ، یِمو غیبس پٮ۪ٹھ ایمان اوٚن۔ کتھ پٮ۪ٹھ؟ غیبس پٮ۪ٹھ یِمو ایمان اوٚن۔ تۄہہِ چھا توجہ؟ اور اب سنو غیب کی تفسیر کیا کی ہے تفسیر جلالین میں۔ یُس نہٕ یِمو چشمو اَتھِ یی، یُس نہٕ کنو بوزنہٕ یی، یتھ نہٕ نستہِ سۭتۍ مُشُک یی ہٮ۪نہٕ، ییٚتہِ چھُوا؟ یُس نہٕ زیٚوِ پٮ۪ٹھ یی مزٕ ہٮ۪نہٕ، یُتھ نہٕ اتھو سۭتۍ یی رٹنہٕ، حواسِ خمسو نٮ۪بر یُس چیٖز آسہِ، سُہ چھُ غیب۔ کیٛاہ چھُ؟ آوا سمجھ؟ یہِ گوٚو اکھ نقطہٕ گۄڈٕنیُک۔ یِم چھِ علمی نکات، ییٚلہِ علمِ غیب سمجھو۔ تۄہہِ چھا توجہ؟ البتہ بہٕ وَنہٕ بخاری شریفُک اکھ حدیث مبارک۔ جنت چھُ غیب۔ بولیے، بولیے، جنت چھُ۔ ییٚلہِ یہِ تفسیر نِمو غیبس، ییٚلہِ نہٕ کینٛہہ، نِنۍ چھس ضروٗری یِہوٚے، تیٚلی چھُ سُہ غیب۔ پردس پٔتۍ کِنۍ آسہِ کانٛہہ چیٖز چھُپِتھ، سُہ چھُنہٕ غیب؟ نہیں، وہ غیب نہیں ہے، وہ غیب نہیں ہے۔ جنت چھُ غٲب۔ ہٮ۪کان چھا أچھو سۭتۍ وٕچھِتھ؟ ہٮ۪کوا نستہِ سۭتۍ مُشُک ہٮ۪تھ؟ ہٮ۪کوا زیٚوِ سۭتۍ مزٕ ہٮ۪تھ؟ ہٮ۪کوا کنو سۭتۍ بوٗزِتھ؟ ہٮ۪کوا اتھٕ سۭتۍ مس کٔرِتھ؟ یُس حواسِ خمسو نِش دوٗر آسہِ، اس کو غیب کہتے ہیں۔ بولیے، جنت غیب ہے کہ نہیں ہے؟ آپ اگر مانیں گے بھی نہیں، علماء نے مانا ہے، محدثین نے مانا ہے، مفسرین نے مانا ہے، یہی تاویلات دی ہیں غیب کی۔ اب سنو، بخاری شریفس منٛز چھُ باب اکھ، بولیے کیٛاہ چھُ؟ تتھ بابس چھُ ناو باب ابصر الناس الی الامام فی الصلاۃ۔ یعنی پٮ۪ٹھ کنہِ چھُ امام بخارین ترجمۃ الباب کوٚرمُت قٲیِم، مقتدی سُنٛد نمازِ منٛز امامس کُن وُچھُن۔ مقتدی سُنٛد نمازِ منٛز امامس کُن، یہِ چھُنہٕ جٲیز۔ مقتدیس چھُ وُچھُن سجدٕ جایہِ کُن۔ مگر اتھ بابس تل چھُ امام بخارین اوٚنمُت حدیث مبارک اکھ، اتھ تل چھُ واریاہ حدیث۔ اکھ حدیث بروایت حضرت عبداللہ بن عباس رضی اللہ تعالی عنہما، نبی صٲبُن پِتُر بوے صلی اللہ علیہ وسلم، بیٚیہِ نبی صٲبُن داغدار، جانثار تہٕ وفادار۔ یِہوٚے چھُ حدیث پاکس راوی فرماوان، اکہِ دۄہ لوٚگ آفتابس گرٛہن۔ اکہِ دۄہ لوٚگ آفتابس، پتہٕ پرِ اَسہِ نماز آفتابس گرٛہن لگنہٕ کہِ دۄہ امامت کٔر رسول رحمتو۔ ییٚلہِ امامت مۄکلٲوٕکھ کٔرِتھ، اَسہِ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، چونکہ نبی صٲبو اوس نمازِ منٛز، مےٚ پیٚیہِ ہاوُن بلا تشبیہ بلا تمثیل، امام صٲب چھُ امامت کران، یہِ چھُ محراب بلا تشبیہ بلا تمثیل، پٔتۍ کِنۍ چھُ مقتدی۔ صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ حض ییٚلہِ نماز ٲسوٕ پرناوان، تُہۍ حض ژٔلِوٕ پتھ نمازِ منٛز۔ بولیے، کیٛاہ ژٔلِوٕ؟ پتہٕ پٔکِوٕ بیٚیہِ برونٛہہ۔ پتہٕ پٔکِوٕ۔ اب بتاو، مقتدین یی تیٚلہِ اتھے ییٚلہِ امام صٲبس کُن تِم وٕچھان آسن۔ امہِ حدیث بغٲر چھُ واریاہو احادیثو سۭتۍ ثٲبت، صحابہٕ صٲب ٲسۍ نبی صٲبس نمازِ منٛز تھلہِ تھلہِ آسان وٕچھان۔ تۄہہِ چھا توجہ؟ تہٕ بہرحال، مےٚ چھُنہٕ یہِ موضوع کینٛہہ، بہٕ ونہو تۄہہِ نماز کیٛاہ گٔے تہٕ دلیل کیٛاہ چھےٚ۔ تہٕ الغرض، نبی صٲبن فرمونکھ، ٲس مسجد نبوی۔ بولیے، بولیے، ٲس مسجد۔ نبی صٲبن فرمونکھ، أسۍ ژٔلۍ ممبر منٛز امہِ سبہٕ پتھ، اسہِ کٔر جنتہٕ کِس کُلِس أکِس لنجہِ تھپھ۔ ؤنِو، جنت کتہِ؟ بولیے، بولیے، جنت چھُ غیب۔ نبی صٲبن فرمونکھ نہٕ یُتُے یوت کینٛہہ، مےٚ وُچھ۔ توجہ۔ فرمونکھ، اسہِ وُچھ جنتُک کُل، پتہٕ کٔر تتھ کُلِس لنجہِ تھپھ۔ لو اخذتہ لاکلتم حتی بقیت الدنیا۔ صحابو، اگر أسۍ سۄ کُلِچ مٮ۪وٕ لٔنٛڈ انہو ژٔٹِتھ، تُہۍ کھیٚیِو تمہِ منٛز غذا یوٚتام دُنیا باقی اوس۔ اس سے دو چیزیں ثابت ہوئی، ایک تو آقا کو خالصتاً علم غیب ہی نہیں ہے، آقا ایک وقت میں مدینہ پاک میں بھی ہے، جنت میں بھی ہے، جس کو آپ حاضر ناظر کہتے ہیں۔ تبھی تو آقا نے درخت کی شاخ پکڑی نا، ورنہ نہیں کہتے میں نے پکڑی، ورنہ فرماتے میں نے دیکھی۔ اسی لیے پیچھے ہم چلے گئے، پھر آگے آ گئے۔ بس یہ اتنا میں نے علم غیب پہ سنایا، عاشقوں کے لیے اتنا۔